أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم السلام عليكم بچو أسۍ ٲسۍ پران ٹاپِک سارٹِنٛگ میٹیٖریلٕز اِن ٹُو گرُپَس اَتھ منٛز وٕچھے اَسہِ پرٛاپَرٹیٖز آف میٹیٖریَلٕز تہٕ اَسہِ پَرے اَمِچ اٮ۪پیرَنٕس پَرے اَسہِ لَسٹَر وغیرہ پَریو اَسہِ وۄنۍ وٕچھو اَسہِ سالِبٕل آر اِنسالِبٕل پَرُن اَسہِ تہٕ سالِبٕل گٔے تِم چیٖز یِم آبَس منٛز ڈِزالو گژھن حل گژھن تہٕ اِنسالِبٕل گٔے تِم یِم نہٕ آبَس منٛز ڈِزالو گژھن کِہیٖنۍ اَمہِ خٲطرٕ کَرو أسۍ اَکھ اٮ۪کٹِوِٹی اَکھ أسۍ دِمو شُگر سالٹ چاک پاوڈَر سینٛڈ ایٹسِٹرا شُگر گوٚو کھنٛڈ سالٹ گوٚو نوٗن چاک پاوڈَر چھُو تۄہہِ پَتہٕ چاکَس یُس پاوڈَر چھُ بَنان سینٛڈ گٔے سٮ۪کھ تہٕ یِم چھِ سالِڈ سَبسٹَنٕس اگر أسۍ یِم وٕچھو یِم چھےٚ گژھان آبَس منٛز حل کِنہٕ نہ أسۍ کَرو اَکھ اٮ۪کٹِوِٹی أسۍ نِمو زٕ بیٖکَر أکِس منٛز ترٛاوو أسۍ واٹَر تھوڑا نٮ۪صفَس تام بیٚکِس منٛز تہِ ترٛاوو أسۍ واٹَر یَتھ یُس گۄڈنیُک چھُ اَتھ منٛز ترٛاوو أسۍ شُگر دوٚیمِس منٛز ترٛاوو أسۍ سینٛڈ أسۍ وٕچھو کُس چھُ گژھان ڈِزالو کَمپٕلیٖٹلی یُس اَسہِ وٕچھِ شُگر یہِ گوٚو ڈِزالو کَمپٕلیٖٹلی تہٕ ہُہ سینٛڈ گٔے نہٕ اَتھ سۭتۍ مِکٕس کِہیٖنۍ تہٕ یُس یَتھ منٛز یہِ گوٚو بِلکُل یَتھ منٛز رَلیو اَتھ وَنو أسۍ یہِ چھُ سالِبٕل یہِ شُگر چھُ سالِبٕل تہٕ سینٛڈ چھِ اِنسالِبٕل پَتہٕ وٕچھو أسۍ سالِبِلٹی آف سَم لِکوِڈٕس اِن واٹَر واٹرَس منٛز اگر أسۍ ترٛاوو لِکوِڈٕس اوٚتانۍ ترٛٲے اَسہِ سالِڈ سَبسٹَنٕس وۄنۍ ترٛاوو أسۍ لِکوِڈ اَسہِ ترٛوو یَتھ بیٚیہِ أنۍ یِم اَسہِ کٔر اَسہِ بیٛاکھ اٮ۪کٹِوِٹی زٕ جار أنۍ زٕ بیٖکَر أنۍ أکِس منٛز ترٛوو اَسہِ واٹَر اَتھ منٛز ترٛوو لٮ۪مَن جوٗس بیٚکِس منٛز ترٛوو مَسٹٲڈ اویِل گوٚو تِلہٕ گۄگُل تیٖل اَسہِ وٕچھ یَتھ منٛز یہِ لٮ۪مَن جوٗس اَسہِ ترٛوو یہِ گوٚو بِلکُل آبَس منٛز حل یا توٚر نہٕ فِکرے اَسہِ یہِ چھا اَتھ منٛز کِنہٕ نہ مَسٹٲڈ اویِل یُس اوس مےٚ یہِ تِلہٕ گۄگُل تیٖل یہِ کھوٚت اَمِچ لِیَر کھٔژ ہیوٚر کُن اَمیُک مطلب گوٚو کہِ یہِ گوٚو نہٕ یَتھ منٛز حل کِہیٖنۍ یہِ گوٚو نہٕ یَتھ منٛز ڈِزالو کِہیٖنۍ تہٕ گوٚو کینٛہہ یِمہٕ لِکوِڈٕس چھِ آسان کینٛہہ چھِ گژھان آبَس منٛز ڈِزالو تہٕ کینٛہہ چھِنہٕ گژھان کِہیٖنۍ کینٛہہ چھِ آسان سالِبٕل کینٛہہ چھِنہٕ آسان سالِبٕل کینٛہہ اَتھ چھِ وَنان سۄ یۄس لِکوِڈَس منٛز چھِ سالِبٕل یہِ ڈِزالو گژھان اَتھ چھِ وَنان أسۍ مِسِبٕل یُس نہٕ گژھان چھِ تَتھ چھِ وَنان اِمِسِبٕل تہِ پَتہٕ گٔے گیسَن منٛز کیٛاہ وٕچھو أسۍ کینٛہہ گیس یِم آسان چھِ تِم چھِ آسان سالِبٕل اِن واٹَر تہٕ باقٕے چھِنہٕ آسان کِہیٖنۍ فار اٮ۪کزامپٕل آکسیٖجَن نِمون أسۍ آکسیٖجَن گیس چھِ گژھان ڈِزالو واٹرَس منٛز یہِ چھِ آسان اِمپاٹَنٛٹ یِم زَن آبَس منٛز روزان چھِ پٕلانٛٹٕس تہٕ اَنِمٕل یِہِنٛدِ زِندٕ روزنہٕ خٲطرٕ چھُ یہِ واریاہ ضٔروٗری آسان اَمہِ پَتہٕ چھِ بیٛاکھ اَسہِ بیٛاکھ پرٛاپَرٹی ٹرٛانَسپیرَنسی ٹرٛانَسپیرَنسی منٛز چھِ یِوان اَسہِ ترٛےٚ چیٖز ٹرٛانَسپیرَنٛٹ اوپیک تہٕ ٹرٛانَسلیوٗسٮ۪نٛٹ ٹرٛانَسپیرَنٛٹ سَبسٹَنسٕز گٔے تِمہٕ یِمو منٛز أسۍ چیٖز ہٮ۪کان چھِ وٕچھِتھ فار اٮ۪کزامپٕل گِلاس شیٖشہٕ شیٖشہٕ منٛز چھِ أسۍ ہٮ۪کان اَپٲرۍ یَپٲرۍ چیٖز وٕچھِتھ پَتہٕ گٔے اوپیک اوپیک گٔے تِم چیٖز یِمو مٔنٛزۍ أسۍ اَپٲرۍ یِم چیٖز چھِنہٕ ہٮ۪کان وٕچھِتھ کِہیٖنۍ فار اٮ۪کزامپٕل مٮ۪ٹَل چھُ وُڈ چھُ اگر أسۍ لٔکرِ ہُنٛد وُڈ یہِ وُڈَن بۄکٕس اَنو لٔکرِ ہُنٛد بۄکٕس اَنو تَتھ منٛز وٕچھو أسۍ ڈَکنہٕ کٔنۍ اَتھ منٛز کیٛاہ چھِ اَسہِ یی نہٕ اَتھے تَتھ بَرعکس اگر أسۍ شیٖشہٕ نِمون شیٖشَس منٛز وٕچھو أسۍ اَپارِ تَتھ اَپارِ کیٛاہ چھُ سُہ چھُ یِوان اَصٕل پٲٹھۍ وٕچھنہٕ یا مٮ۪ٹلَن منٛز تہِ چھُنہٕ یِوان بوزنہٕ کِہیٖنۍ یِم گٔے اوپیک تھِنٛگٕس پَتہٕ گٔے ٹرٛانَسلیوٗسَنٛٹ ٹرٛانَسلیوٗسَنٛٹ میٹیٖریَلٕز گٔے تِم چیٖز یِمَن منٛز پارشلی چھِ أسۍ وٕچھان ہٮ۪کان وٕچھِتھ پارشلی مطلب گوٚو کَمٕے چھِ ہٮ۪کان وٕچھِتھ زیادٕ چھُنہٕ پوٗرٕ چھُنہٕ یِوان اَپٲرۍ یِم چیٖز بوزنہٕ کِہیٖنۍ تھوڑا چھِ یِوان بوزنہٕ مِثال کے طور پَر پیپَر اگر أسۍ کاغذ اَنون اگر أسۍ کاغذ نِمون تَمہِ منٛز چھِ اَسہِ یِوان تھوڑا اَپٲرۍ یِم بوزنہٕ بَٹَر پیپَر نیٖتون تہٕ سُہ یُس یِمَن پَلوَن منٛز آسان چھُ سُہ بَٹَر پیپَر توٚن یا پٕلاسٹِک چیٖز چھِ کانٛہہ آسان سَپوز مےٚ کیٛاہ وٕچھتو اَتھَس کیٛاہ چھِ مےٚ یہِ پٕلاسٹِک راڈ ییٚمہِ منٛز تہِ چھِ یِوان تھوڑا بہت بوزنہٕ اَتھ چھِ وَنان ٹرٛانَسلیوٗسٮ۪نٛٹ تہٕ أتھۍ سۭتۍ گوٚو پوٚر اَسہِ یہِ سورُے مۄکلیو اَسہِ یہِ چَپٹَر سارٹِنٛگ میٹیٖریَلٕز اِن ٹُو گرُپَس أسۍ کیٛازِ چھِ کَران یِم گرُپَن کیٛازِ چھِ أسۍ یِم کیٛازِ چھِ میٹیٖریَلَن أسۍ گرُپَس بَناوان یہِ چھِ أسۍ پنٛنہِ آسٲنی خٲطرٕ بَناوان تہٕ روزمَرہ کہِ زِندگی منٛز یہِ أسۍ چیٖز چھِ تھاوان أسۍ چھِ الگ الگ یِمَن کَران سارٹِنٛگ چھِ کَران تاکہِ اَسہِ چھِ گژھان آسٲنی وٕچھنہٕ خٲطرٕ تہٕ أتھۍ سۭتۍ مۄکلیو یہِ چَپٹَر تہٕ پَتہٕ کَرو أسۍ اَمہِ پَتہٕ اَمِکۍ کۄسچَن آنسٲرٕس تہٕ بِہِو خۄدایَس حوالہٕ